میانہِ پروردِگارا، وۄنۍ بیا اَتھ چانہِ اِنجیٖنٔری پَنُن زُو تہٕ جان پَننہِ چشمہٕ، پَنُن زُو ووٚنمَے اَتھ چانہِ کٲریٖگٔری کۭژاہ خوٗبصوٗرت چھِ بَنٲومٕژ میٲنۍ پروردِگارن یہِ کٔشیٖر، ماشاء اللہ ماشاء اللہ، تٔمۍ سٕنٛدِس قۄدرَتَس بے مِثال، مطلب اِنجیٖنٔری ییٚتَسَن چھِنہٕ تِم الفاظٕے یِمو سۭتۍ أسۍ تۄہہِ بیان ہٮ۪کو کٔرِتھ کۭژاہ خوٗبصوٗرت چھِ اللہ تعالیٰ ہن یہِ خوٗبصوٗرت یہِ کٔشیٖر بَنٲومٕژ. اَسہِ چھُنہٕ تَگان ییٚمیُک فٲیدٕ اَتھ تُلُن کانٛہہ. اگر واقعی جنت چھُ سُہ چھُ بِلکُل ییٚتی. اگر فِردوس بَرٲیے زٔمیٖن اَست ہمیں اَستو ہمیں اَستو ہمیں اَستو، واقعی واقعی اللہ تعالیٰ ہن چھُ بَنٲومٕژ یہِ جنت. جنت چھِ یہِ سٲنۍ کٔشیٖر. یِیِو کٔرِو چَکرا گُریز ویلی رازدان ٹاپَس چھِ أسۍ وٕنکیٚنَس پَکان، جنت چھِ یہِ اللہ تعالیٰ ہن بَنومُت، تُہۍ وٕچھِو. اور ییٚتَس چھِ مےٚ واریاہ زیادٕ شُکُر گُزار باڈر روڈ آرگنایزیشنُک،